پولیس سے ہی یہ اپیل ہے کہ وہ انویسٹیگیشن کرے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ دردناک واقعہ پیش أکِس گرس دوستو۔ دوستو، تِمن سۭتۍ کیٛاہ سپدِ دوستو، سۄے وائرل ویڈیو کلپ کٔر دوستو ییٚتہِ پلے دوستو۔ تِمن سۭتۍ کیٛاہ واقعہ پیش دوستو، سُہ لگہِ تۄہہِ سورُے کینٛہہ سمجھ اتھ ویڈیو کلپ منٛز دوستو۔ دوستو، ویڈیو کلپ کٔر دوستو ییٚتہِ پلے دوستو۔ ویڈیو کلپ پلے کرنہٕ برٛونٛہہ اکھ لۄکٕٹ رِکویسٹ کران دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل، تۄہہِ چھُ گژھان مگر سبسکرایب مٔشتٕے لاسٹَس دوستو۔ اس لیے دبٲیِو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، گۄڈٕ کٔرِو تُہۍ أسۍ ویڈیو کلپ پلے، اَمہِ پتہٕ کَرو مزید اَتھ بارَس منٛز کَتھ أسۍ۔ کی سے انسٹرومنٹ لگایا تھا اور پھر جو سارے لاکس ہیں وہ بھی انسٹرومنٹ سے توڑے تھے اور پھر سارے وارڈروبس دیکھے ہیں، نکالا ہے سارا گولڈ اور پھر نکلے یہیں سے واپس۔ ہم جب صبح اٹھے 7 بجے، 7 بجے کے قریب ہمیں پتہ چلا کہ ایسے یہاں پہ چوری ہوئی ہے اور سارا سامان لے کے بھاگ گئے، لگ بھگ 14-15 لاکھ۔ عوام سے یہی اپیل کرنا چاہتے ہیں کہ ان چوروں کو پکڑے اور ہمیں وہ سامان ملے۔ پولیس سے ہی یہ اپیل ہے کہ وہ انویسٹیگیشن کرے اور سارا جو گولڈ ہمیں نقصان ہوا ہے وہ سارا لا کے دے ہمیں۔ شُکریہ۔ برٛٮ۪سوارِ دۄہ شامَس شیٚنگۍ، سُہ جمعہ دۄہ صُبحَس ؤتھۍ۔ یُتھُے أسۍ یور ژاے، ییٚتہِ اوس دروازٕ بٕتھِ پٔتۍ کِنۍ بنٛد۔ اَسہِ اوس بٕتھِ تھوٚومُت بنٛد، تِمو اوس پٔتۍ کِنۍ کوٚرمُت بنٛد۔ مےٚ ووٚن ہسبنٛڈَن، "ییٚتہِ چھُ دروازٕ بنٛد۔" مےٚ دوٚپمَس، "اَتہِ آسی بَچہِ کانٛہہ شیٚنگِتھ۔" تِمو ووٚن، دوٚپُکھ، "چلو ٹھیٖک چھُ۔" اَسہِ پٔر نٮ۪ماز وٮ۪ماز، یہِ ژاو بیٚیہِ واپَس، أمۍ دِژ اَتہِ نظر، دوٚپُن، "نہ، بَچہِ چھِ پنٛنِس کَمرَس منٛز شیٚنگِتھ، اَتہِ چھُ کُس تام۔" مےٚ چھُ بوٚڑ بَچہِ، تہٕ مےٚ تُل یہِ، مےٚ دوٚپمَس، "ژٕ وۄتھ تھوٚد، ژٕ دِ نظر نیٚبٕرۍ کِنۍ، یہِ کیٛاہ دٔلیٖل؟" یہِ درٛاو نیٚبٕرۍ کِنۍ، یہِ کھوٚت یَپٲرۍ، أمۍ لٔج ہِیَر، یہِ کھوٚت یَپٲرۍ، أمۍ دوٚپ، "مَما، ییٚتہِ چھُ سورُے سامان بِکھرِتھ، چھِ اَلمارِ وَلمارِ پھٕٹرٲوِتھ، ییٚتہِ چھُ سامان سورُے نٮ۪بَر۔" گۄڈٕ کھُلووُن دروازٕ، ژاے أسۍ اَندَر، اَسہِ وٕچھ، دِژ نظر، ییٚتہِ اوس سورُے بِکھرٲوِتھ۔ مےٚ دِژ گۄڈٕ پنٛنِس جادادَس نظر، اَتہِ وٕچھ نہٕ مےٚ ٹوٹلی کِہیٖنۍ۔ بیٚیہِ ٲسۍ مےٚ پونٛسہٕ کینٛہہ تھٲومٕتۍ یِمَن شُرٮ۪ن خٲطرٕ، فیٖس خٲطرٕ، تِم پونٛسہٕ ٲسِکھ سٲری نِمٕتۍ۔ یِمَن اوس سُہ پِگی بینک اوسُکھ، یوٗتاہ بوٚڑ اوس سُہ، مطلب، سُہ اوس یِمَن بَچپَن پٮ۪ٹھ گوٚمُت سوٚمبراوان۔ تہٕ سُہ اَنٛد ہٮ۪تھ اوسُکھ سُہ تہِ نیوٗمُت، سُہ جاداد واداد سورُے۔ ییٚتہِ اوس نہٕ ٹوٹلی کِہیٖنۍ۔ تقریٖباً آسہِ 13-14 لَچھ رۄپیہِ۔ اَتھ کٔرۍتو اَصٕل پٲٹھۍ اِنکوٲری، یہِ وٕچھتو، مطلب، یہِ چھُ کوٚرمُت تہٕ کٔمۍ چھُ کوٚرمُت۔ اِنکوٲری ٲس زبردست۔ مگر گژھن اِنکوٲری۔ ییٚتہِ چھِکھ لٲجمٕژ یَتھ ہِیَر۔ ہورٕ چھُکھ تُلمُت ہُہ دیوار، اَتھ چھُ ہُپٲرۍ نیٚبرٕ نیران سڑک۔ پَتہٕ چھِ وٲتۍ یِم یوٚتنَس، ییٚتنَس چھِ۔ دوستو، مےٚ چھُ اُمید تۄہہِ آسیو وٕچھمُت ویڈیو کلپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویڈیو کلپ منٛز دوستو۔ اگر دوستو بیٚیہِ تہِ کانٛہہ اَپڈیٹ مِلہِ اَتھ ویڈیو کِس بارَس منٛز دوستو، سُہ کَرو أسۍ ییٚتھۍ چَنلَس پٮ۪ٹھ اَپلوڈ دوستو، یا بدل کانٛہہ اَپڈیٹ آسہِ، کانٛہہ تہِ نِوٕز دوستو، سُہ کَرو أسۍ ییٚتھۍ چَنلَس پٮ۪ٹھ اَپلوڈ دوستو۔ تُہۍ تھٲیِو سٲنۍ چَنل سبسکرایب دوستو، بیٚیہِ دِیِو پَنٕنۍ راے کَمٮ۪نٛٹَس منٛز دوستو۔ مِلو بدل کُنہِ ویڈیوَس منٛز، کٔرِو اِجازت، السلام علیکم۔